فرمووُکھ کہِ یُس یہِ دُعا چھُ، کیٛاہ چھُ؟ خۄداے دُعا منٛگُن، یہِ نہٕ زن چھَنہٕ عبادتٕے یوت کینٛہہ، یہِ چھِ عبادتٕچ کیٛاہ؟ گوٗج۔ توٚر فِکرِ کہِ یہِ تہِ چھِ عبادت۔ کیٛاہ چھِ؟ بلکہِ تھٔز عبادت چھِ۔ تھٔز عبادت کِتھ کٲٹھۍ چھِ؟ بنٛدٕ چھُ اَتھٕ زٕ تُلان پروردگارس برونٛٹھ کَنہِ، اَتہِ چھُ زارٕ پار کران۔ کیٛاہ چھُس کران؟ دَپان شخصا اکھ اوس، یہِ اوس بادشاہس غلام۔ لُکھ ٲسۍ یِوان بادشاہس نِش، درخواست ٲسۍ پیش کران۔ کانٛہہ اوس دَپان، مےٚ حظ چھِ فلٲنۍ پریشٲنی، یہِ کٔرۍتو دوٗر۔ اَڑٮ۪ن اوس توٚمُل بٲگراوان، اَڑٮ۪ن اوس کٕنٕک بٲگراوان، اَڑٮ۪ن اوس بٲگراوان رۄپیہِ۔ پتہٕ اوس خلوت خانس منٛز گژھان، عبادت اوس کران تتہِ۔ کیٛازِ؟ مُسلمان بادشاہ اوس، عادل بادشاہ اوس۔ پننہِ کوٹھرِ منٛز کیٛاہ اوس یہِ کران، یہِ اوس الگ۔ اور اوس نہٕ اژنس اجازت کٲنٛسہِ۔ یُس أمِس غلام اوس، یہِ غلام ژاو اکہِ دۄہ اور اتفاقن۔ أمۍ مُژروو دروازٕ، أمۍ وُچھ اَتہِ بادشاہ ودان۔ کیٛاہ؟ یہِ اَتھٕ دٲرِتھ، یہِ زارٕ پارٕ کران، ودان زبردست۔ یہِ گوٚو حٲران، دوٚپُن، "ہُہ بادشاہ کیٛازِ چھُ ودان؟ کیٛاہ؟ أمِس کیٛاہ دٔلیٖل گٔے؟ یہِ منٛگہٕ منٛگ کران؟" دوٚپنَس، "بادشاہ سلامت، لُکھ چھِ یِوان چٲنِس دربارس منٛز، اَسہِ کَڑ تہٕ حاجت، اَسہِ کَڑ تہٕ۔ مگر مےٚ وَن تہٕ، ژٕ کیٛازِ اوسُکھ ودان؟" دوٚپنَس، "بہٕ اوسُس ودان پننِس پروردگارس برونٛٹھ کَنہِ۔" کٔمِس؟ دوٚپنَس، "بہٕ تہِ چھُس محتاج پروردگارس۔" چھا کِنہٕ نہٕ؟ حدیث پاکس منٛز چھُ، "من لم یسأل اللہ یغضب علیہ"، یُس نہٕ خۄدایس منٛگان آسہِ، پروردگار تٔمِس پٮ۪ٹھ ناراض گژھان۔ کیٛاہ؟ ژٕ کیٛازِ چھُکھ نہٕ مےٚ منٛگان؟ بہرحال فرمووُکھ یہِ دُعا ہسا چھُ عبادتٕچ گوٗج، عبادتُک مغز۔ مغزس چھُ بیٛاکھ معنی، یِتھ کٲٹھۍ انسانس کلس منٛز چھُ کوڑ آسان أنٛدرٕ، چھُنہ کٲڑۍ آسان أنٛدرٕ، کٲڑۍ۔ یِتھ کٲٹھۍ أڈجہِ منٛز وَس چھِ آسان، أڈجہِ منٛز، اَتھ سٲرسٕے چھِ عربی پٲٹھۍ مُخ وَنان۔ کیٛاہ؟ مُخ۔ ہۄتھ تہِ وَنان، یَتھ تہِ وَنان، یَتھ تہِ وَنان۔ اور اللہ تعالیٰ ہن تہِ فرموو، "ادعونی"، کیٛاہ؟ یِتھ کٲٹھۍ پروردگارن فرموو، نماز پٔرِو، نماز گٔے لٲزم انسانس پٮ۪ٹھ، زکوٰۃ دِ، یِتھے کٲٹھۍ فرمووُس، مےٚ کر منٛگہٕ منٛگ، مےٚ کر، "ادعونی"، ژٕ منٛگ مےٚ۔ حضرت رسول اللہ صلی اللہ علیہ وسلم زیچھِ نماز ٲسۍ پران، سارنٕے چھُ معلوم، تلاوت ٲسۍ کران تتھ منٛز، زیٖٹھ تلاوت، حتیٰ کہ پایہِ مبارکن اوس ورُن تہِ کھسان۔ مگر دعا تہِ ٲسۍ زیٖٹھۍ منٛگان۔ کیٛاہ؟ زیٖٹھۍ دعا۔ نفل نمازِ منٛز چھُ اجازت، عربی زبٲنۍ منٛز ہیٚکہِ انسان نفل نمازِ منٛز سجدس منٛز دعا منٛگِتھ، البتہ فرضس منٛز چھُنہٕ اجازت کینٛہہ، کیٛازِ فرضس منٛز چھُ متعین کوٚرمُت پانے رسول پاک صلی اللہ علیہ وسلمو اکھ تسبیح اکھ، سبحان ربی الاعلیٰ۔ الحمدللہ۔ البتہ نمازِ منٛز تھٲوُکھ اکھ جاے اکھ دعا خٲطرٕ تہِ۔ کمہِ خٲطرٕ؟ نمازِ منٛز چھِ تلاوت تہِ، نمازِ منٛز چھُ حمد و ثنا تہِ، سبحان ربی العظیم تہِ، سبحان ربی الاعلیٰ تہِ۔ نمازِ منٛز چھِ امہِ علاوٕ تعریف اللہ تعالیٰ سٕنٛز، التحیات للہ والصلوات والطیبات۔ نمازِ منٛز تھوٚوُکھ درود شریف تہِ، پتہٕ تھوٚوُکھ نمازِ منٛز دعا تہِ۔ کیٛاہ؟ فرمووُس، دعا پٔرۍزِ ٲخرس پٮ۪ٹھ۔ کیٛاہ پٔرۍزِ؟ گۄڈٕنیتھ گٔے قرات کرٕنۍ، سبحان ربی العظیم، اعلیٰ، یہِ سورُے، پتہٕ گوٚو التحیات۔ ییٚلہِ پتہٕ ٲخرس پٮ۪ٹھ واتکھ ژٕ، وۄنۍ چھےٚ ژےٚ سلام پھِرٕنۍ۔ سلام پھِرنہٕ برونٛٹھ مٔنٛگزِ پانس خٲطرٕ دعا، رب اجعلنی مقیم الصلاۃ ومن ذریتی، یِم دعا، ربنا آتنا، رب انی ظلمت نفسی ظلما کثیرا۔ سوال، کۭتیاہ دعا منٛگہِ؟ فرموو، ییٚلہِ امام نماز پرناوان چھُ فرض نماز، تٔمِس چھُ مقتدین ہُنٛد خیال تھاوُن، یہِ نماز گٔژھ نہٕ زیادٕ زیٖٹھ گژھٕنۍ کینٛہہ۔ ییٚلہِ انسان کُنُے زوٚن نماز آسہِ پران، تَمہِ ساتہٕ پزن تٔمِس واریاہ دعا منٛگٕنۍ التحیاتس منٛز۔ کتھ منٛز؟ کیازِ سۄ تہِ چھِ قبولیتٕچ جاے۔ تہٕ نفلس منٛز ٲسۍ سجدس منٛز، عربی زبان ٲس تِمن، تتھ منٛز ٲسۍ عربی پٲٹھۍ ٲسۍ دعا منٛگان۔ کتابن منٛز چھُ لیکھِتھ، اگر کانٛہہ نفلس منٛز سجدس منٛز یژھِ دعا منٛگُن پروردگارس، مگر زبان گژھِ آسٕنۍ عربی، زبان گژھِ آسٕنۍ۔ سوال، اللہ تعالیٰ چھُنہ تران کٲشُر فکرِ؟ تران چھُس فکرِ کٲشُر۔ یہِ گٔے یِژھٕے مثال، ڈی سی صٲبس دِمو درخواست کٲشِر پٲٹھۍ، کیٛاہ؟ دَپس، "دا ٹرانسفارمر چھُ خراب گوٚمُت تہٕ اَسہِ دیٖتو"، یا سڑکہِ ترٛٲیتو روٗڈ، تَتھ گوٚو واریاہ کال، سڑک چھِ خراب گٔمٕژ۔ وَنن وول تہِ چھُ کٲشُر، بوزن وول تہِ چھُ، مگر یۄس درخواست ہٮ۪تھ یی نا سُہ یا کٲشِر پٲٹھۍ لیکھِ ہا؟ دَپس، "نہ، کٲشِر چھِنہٕ سرکٲری زبان کینٛہہ۔" یِتھَے کٲٹھۍ ییٚلہِ اِنسان نٮ۪مازِ منٛز کھڑا گژھِ، تَمہِ ساتہٕ چھُ پروردگارس سۭتۍ کَتھٕ کَرنہِ عربی پٲٹھی۔ ہاں، ییٚلہِ سلام پھِر، سلام، پتہٕ منٛگوس کٲشِر پٲٹھۍ۔ تَمِچ مثال گٔے، ڈی سی صٲبس گوٚو گرٕ، تحصیلدار صٲبس گوٚو گرٕ، الگ سمکھیوس، تتہِ ؤنِس کٲشِر پٲٹھۍ پنٕنۍ دٔلیٖل۔ تٔمۍ دوٚپُس، "ٹھیٖک چھُ، پگاہ یی زِ دفتر، درخواست أنۍ زِ لیکھِتھ۔" گوٚو سرکٲرۍ زبان کیٛاہ؟ یِہوٚے وجہ چھُ کہِ بانگ ہٮ۪کو نہٕ کٲشِر پٲٹھۍ پٔرِتھ کِہیٖنۍ۔ کیٛاہ؟ خطبہٕ ہٮ۪کو نہٕ کٲشِر پٲٹھۍ پٔرِتھ کِہیٖنۍ، جنازٕ ہٮ۪کو نہٕ کٲشِر پٲٹھۍ پٔرِتھ کِہیٖنۍ، حتیٰ کہِ أکِس بیٚیِس ییٚلہِ سمکھو، سلام ہٮ۪کو نہٕ کٲشِر پٲٹھۍ کٔرِتھ، سلام ہٮ۪کو نہٕ کُنے زبٲنۍ منٛز کٔرِتھ، کیٛازِ یہِ بنیو شعائرِ اسلام۔ السلام علیکم ورحمۃ اللہ، یہِ چھُ پرُن۔ بہرحال، دعا ٲسۍ منٛگان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ زیٖٹھۍ دعا۔ کۭتیاہ زیٖٹھۍ؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، حجرہ مبارکس منٛز ٲسۍ رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ رات کیُتھ وۄتھان ٲسۍ رسول پاک صلی اللہ علیہ وسلم، آہستہٕ ٲسۍ وۄتھان، کیٛاہ؟ آہستہٕ۔ وارٕ وارٕ ٲسۍ دروازٕ مُژراوان، وضوٗ ٲسۍ بناوان، نماز ٲسۍ پران۔ آہستہٕ کیٛازِ ٲسۍ وۄتھان؟ تاکہِ ازواج مطہراتن گژھِ نہٕ تِہنٛدِس آرامس خلل گژھُن کینٛہہ۔ وجہ، تِہُنٛد معیار اوس الگ، نبی کریم سُنٛد معیار اوس الگ۔ ازواج مطہراتن پٮ۪ٹھ اوس نہٕ تہجد فرض کِہیٖنۍ، مگر حضرت رسول اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ اوس تہجد فرض۔ تہجد اوس، اقم الصلاة لدلوک الشمس الی غسق اللیل۔ یا اقم الصلاة لدلوک الشمس الی غسق اللیل وقرآن الفجر، ان قرآن الفجر، کون سی آیت ہے وہ؟ ومن اللیل فتہجد بہ، کیا؟ ومن اللیل نافلۃ لک، یہ ہے وہ آیت، اسی رکوع میں ہے۔ یا رسول اللہ صلی اللہ علیہ وسلم، ومن اللیل فتہجد بہ، تُہۍ ٲسِو رات کہِ تہجد پران، کیا؟ نافلۃ لک، اتھ چھِ زٕ معنی، اکھ معنی گوٚو، یہِ حض چھو تۄہہِ الگ نماز فرض، یہِ چھو تۄہہِ، یہِ چھِ سٲرسٕے زندگی وحی نٲزِل گژھنہٕ پتہٕ ٲسۍ تہجد پران رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ گٔے پانٛژھ نماز فرض تہِ، توے اوس نہٕ اکہِ دۄہ طبیعت مبارک ٹھیٖک کِہیٖنۍ، تہجد ہیوٚکُکھ نہٕ پٔرِتھ کِہیٖنۍ، دۄہلہِ کٔرٕکھ قضا، دۄہلہِ کٔرٕکھ، حالانکہ نفلس چھنہٕ قضا آسان، مگر تِمو کٔر قضا۔ علماء کرامو فرموو تہجدٕچ نماز ٲس تِمن پٮ۪ٹھ فرض۔ بیٚیہِ اوس بیٛاکھ وجہ، اکھ گوٚو پیشِن پرُن، دِگر پرُن، پیشِن پوٚر انسانن، دِگر پوٚرُن، مگر اتھ سۭتۍ سۭتۍ چھُ انسانس توجہ روزان لُکن کُن تہِ، چھُنا روزان؟ تہِ فرموو اللہ تعالیٰ ہن پانے، ان لک فی النہار سبحا طویلا، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھو دۄہس واریاہ مشغولیات آسان، تُہۍ چھِو آوٕرۍ آسان دۄہس، خبرِ گژھُن، جنازس گژھُن، قٲفلہٕ وول آو کانٛہہ تہٕ تِہنٛدِ کھٮ۪نُک چٮ۪نُک انتظام کرُن، مہاجر آو کانٛہہ تہنٛدِ روزنُک انتظام کرُن، کانٛہہ آو سوال کرنہٕ خٲطرٕ تہنٛز ضروٗرت پوٗرٕ کرٕنۍ، وحی گٔے نٲزِل، یہِ چھِ لیکھناوٕنۍ، یِم سارے کامہِ۔ ومن اللیل فاسجد لہ وسبحہ لیلا طویلا۔ بظٲہِر گوٚژھ حُکُم یُن، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض چھِو سٮ۪ٹھاہ تھٔکۍمٕتۍ، تُہۍ چھِو سٮ۪ٹھاہ، کٔرِو حض آرام وۄنۍ راتس، کٔرِو آرام، دۄہس چھِو تھٔکۍمٕتۍ۔ فرمووُکھ نہ، ومن اللیل فاسجد لہ، راتھ آیہِ، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ کٔرِو سجدٕ پننِس پروردگارس۔ حالانکہ خۄفتن تہِ چھُ پوٚرمُت، وسبحہ لیلا طویلا، اور بیٚیہِ کٔرِو وۄنۍ پروردگار یاد رٲژ ہٕنٛدِس زیٖٹھِس وقتس تام، زیٖٹھِس۔ لہذا ٲسۍ کُنہِ ساتہٕ آرام فرماوان اولِ وقتس منٛز، نٮ۪صٕف رٲژ ٲسۍ گژھان کھڑا۔ کُنہِ ساتہٕ ٲسۍ اولِ وقتس منٛز کھڑا روزان، پتہٕ منٛزٕ آرام فرماوان، پتہٕ بیٚیہِ گژھان بیدار۔ عام طور سے ٲسۍ نٮ۪صٕف رٲژ یا نٮ۪صٕف رٲژ پتہٕ کھڑا سپدان رسول اللہ صلی اللہ علیہ وسلم، پتہٕ ٲسۍ تہجد پران۔ بہرحال، ہُہُنٛد معیار اوس اکھ، حضرت رسول پنُن معیار اوس واریاہ، اس لیے ٲسۍ راتھ کیُتھ وۄتھان۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، راتھ کیُتھ گٔیَس بہٕ ہُشیار، مےٚ وُچھ سجدس منٛز حضرت رسول اکرم صلی اللہ علیہ وسلم۔ واریاہ کال گوٚو، یِمو تُل نہٕ سرِ مبارک تھوٚد سجدٕ منٛز۔ زیوٗٹھ سجدٕ، واریاہ زیوٗٹھ، مگر بدنہِ مبارکس ٲس نہٕ حرکت تہِ گژھان۔ مےٚ ہسا گوٚو، بہٕ کھوٗژُس، مےٚ گوٚو اندیشہِ، شاید چھُ دُنیا منٛز تشریف نیوٗمُت رسول پاک صلی اللہ علیہ وسلمو سجدٕ کِس حالتس منٛز۔ کتھ منٛز؟ افسوس، وۄنۍ کیٛاہ بنہِ؟ ییٚلہِ نہٕ سرِ مبارکٕے تُلُکھ، حرکت چھنہٕ گژھان کِہیٖنۍ، آواز چھنہٕ یِوان کِہیٖنۍ۔ مےٚ ہسا لوگ پنُن دستِ شریف پایہِ مبارکس۔ کتھ؟ مےٚ کٔر اتھ زیٖر ہِش۔ حضرتو کٔر حرکت۔ کیٛاہ کٔرٕکھ؟ پایہِ مبارکس کیٛاہ کوٚرُکھ؟ اور مےٚ توٚر فکرِ، الحمدللہ رب العالمین۔ مےٚ گوٚو دِلس اطمینان۔ اور پتہٕ نیوٗ مےٚ قریب پہنتھ پنُن سرِ مبارک، بہٕ بوزٕ۔ یِم ٲسۍ پران، اللہم اغفر امتی، اللہم اغفر، یا اللہم اغفر لامتی، یا اللہ، میٲنِس اُمتس کر مغفرت، میٲنِس اُمتس کر۔ بہرحال دعا ٲسۍ منگان۔ حجس نیوٗکھ تشریف، 9 ذی الحجہ آو، پیشن دِگر پوٚرُکھ یِکوَٹَے مسجد نمرہس نِش۔ تَمہِ ساتہٕ ٲس نہٕ یہِ مسجد کینٛہہ، وٕنکیٚس چھِ مسجد نمرہ۔ پیشن دِگر۔ تَمہِ پتہٕ نیوٗکھ تشریف وٲتۍ جبل رحمتس نِش۔ کتٮ۪تھ؟ جبل رحمت۔ اللہ تعالیٰ ہٲیِن اَسہِ سارنٕے پننہِ فضلہٕ کرمہٕ سۭتۍ، یِمو وٕچھمُت تِم وٕچھن بار بار جبل رحمت۔ جبل رحمتس نِش ہُتہِ کوٚرُکھ بیان۔ مسجد نمرہ نِش کیٛاہ کوٚرُکھ؟ تتہِ دِتُکھ خطبہٕ، نماز پرنووُکھ پیشن تہِ اِکوٹے۔ اور وٲتۍ جبل رحمتس نِش، جبل رحمتس بۄن کنہِ تتہِ کوٚرُکھ دعا۔ دعا کیٛاہ کوٚرُکھ؟ یوٗت زیوٗٹھ دعا کوٚرُکھ، آفتاب لوٚس تٔتھۍ سۭتۍ، آفتاب لوٚس۔ یعنی پیشنس سۭتۍ اوسُکھ دِگر پوٚرمُت، امہِ پتہٕ یُس یوٗت وقت چھُ، کوٚتام؟ غروبِ آفتابس تام، توٚتام ٲسۍ دعا منٛگان، توٚتام ٲسۍ۔ کیٛازِ؟ تِمن ٲس پتہ، یہِ چھُ میون ٲخری حج۔ اور مٲدان چھُ عرفاتُک، کیٛاہ چھُ؟ عرفاتُک مٲدان، 9 ذی الحجہ۔ فرمووُکھ، اے صحابہ، یہِ کُس مٲدان؟ یہِ حظ عرفات۔ از کیٛاہ دۄہ چھُ؟ از حظ چھُ عرفہٕ، از چھُ 9 ذی الحجہ۔ فرمووُکھ، آیندٕ ییٚلہِ 9 ذی الحجہ یی، شاید گژھِ نہٕ تۄہہِ تہِ مےٚ مُلاقات کینٛہہ، شاید گژھِ نہٕ تۄہہِ تہِ مےٚ مُلاقات۔ یعنی بناوُن ٲسۍ ذہن تِمن۔ اور فرمووُکھ، خذوا عنی مناسککم، خذوا عنی مناسککم، فانی امرؤ مقبوض۔ فرمووُکھ، اے صحابہ، حج ہیٚچھِو مےٚ نِش، حجٕکۍ احکامات ہیٚچھِو۔ یعنی یُتھ نہٕ کٲنٛسہِ ذہنس منٛز روزِ، وَلہٕ کینٛہہ پرواے چھُنہٕ، أڑ ہنا ہیٚچھو یُہُس، أڑ ہنا ہیٚچھو نَیہِ ؤری ژیر کیٛاہ گوٚو؟ فرمووُکھ، نہ، ہیٚچھِو، نظر تھٲیِو، فانی امرؤ مقبوض، کیٛازِ مےٚ نی پروردگار واپس، مےٚ نی پروردگار، مےٚ تھٲے نہٕ زیادس کالس ییٚتہِ کِہیٖنۍ۔ یہِ چھُ زیوٗٹھ دۄہ موٚنگُکھ۔ خلاصہٕ چھُ یہِ کہِ یِتھ کٲٹھۍ تلاوت ٲسۍ کران، نماز ٲسۍ پران، ذکر و اذکار ٲسۍ کران، تِتھے کٲٹھۍ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم دعا منگان پروردگارس، اُمت تہِ دیُت حُکم یہِ۔ دعا کیٛاہ چھُ؟ پروردگارس برونٛٹھ کنہِ عاجزی، انکسٲری کرٕنۍ۔ اور پتہٕ اگر دعاہس منٛز انسان اوٚش ترٛایہِ وَدِ، نور علی نور۔ فرمووُکھ، اے صحابہ، یا ایھا الناس ابکوا، ییٚلہِ ہسا دعا ٲسِو منگان، ودان ٲسۍزیو اللہ تعالیٰ ہس برونٛٹھ کنہِ، اوٚش ترٛٲیزیو۔ فإن لم تستطيعوا فتباكوا، مگر اگر تۄہہِ اوٚش ییٖوٕ نہٕ کینٛہہ، کیٛاہ؟ ودُن ییٖوٕ نہٕ کینٛہہ، مگر ودنٕچ شکل بنٲیزیو، ودنٕچ شکل بنٲیزیو۔ مےٚ سمکھیو اکھ بُزرگ اکہِ دۄہ اکھ، سُہ چھُ ودان واریاہ، کیٛازِ ییٚمِس یِژھ اللہ تعالیٰ ہن معرفت آسہِ کٔرمٕژ عطا، تٔمِس چھُ ودُن، ودنہٕ ورٲے چھُنہٕ تٔمِس چارٕ کِہیٖنۍ، ودُن چھُ تٔمِس۔ سُہ چھُ کُنہِ ساتہٕ تیوٗت ودان، تٔمِس پتہٕ کلس دود کران، کیٛاہ کران؟ پتہٕ ووٚن تٔمۍ اکہِ دۄہ، دوٚپُن، کیٛاہ آسہِ تٔمِس اللہ تعالیٰ ہن پنٕنۍ پٲٹھۍ عطا کوٚرمُت؟ دوٚپُن، تتھ چھُ بُنیٲدی وجہ میون ودُن۔ کیٛاہ؟ کیٛازِ؟ ودنہٕ سۭتۍ چھِ انسانس واریاہ ترقی گژھان۔ دوزخُک نار گژھِ ژھٮ۪تھ امہِ سۭتۍ۔ کمہِ سۭتۍ؟ بلکہِ حدیث پاکس منٛز چھُ ودن وول انسان تھاوان أسۍ عرشِ مجید کِس سایس تل۔ کیٛاہ؟ چھِ روایتس منٛز، ستھ نفر آسن عرشِ مجید کِس سایس تل محشر کِس مٲدانس منٛز، تتھ منٛز آسہِ سُہ انسان تہِ۔ ورجل ذکر اللہ خالیا ففاضت عیناہ، سُہ انسان یُس تنہٲیی منٛز یاد آسہِ کران پننِس رۄبس، پتہٕ آسٮ۪س أچھو کِنۍ اوٚش وسان۔ ادٕ یا خۄداے سٕنٛدِس محبتس منٛز وسنس اوٚش یا تہنٛدِس خوفس منٛز۔ کیٛازِ یہِ چھُنہٕ ضروٗری کہِ یہِ پرٛٮ۪تھ ساتہٕ وتھِ خوفس منٛزٕے اوٚش۔ نہ، خۄداے سٕنٛدِس محبتس منٛز تہِ کیٛاہ چھُ؟ اوٚش وسان کُنہِ ساتہٕ۔ بہرحال، فرمووُکھ، اگر تۄہہِ ودُن یِیِو نہٕ کینٛہہ، تیٚلہِ ودنٕچ شکل بناوٕنۍ۔ اور فرمووُکھ، دِل چھُ سیراب گژھان امہِ سۭتۍ۔ کیٛاہ؟ دِلس چھِ اکھ تسلی، اکھ سکوٗن اکھ میلان۔ دعا تہِ ٲسۍ منگان حضرت رسول پاک صلی اللہ علیہ وسلم، اللہم ارزقنی عینین حتالتین تسقیان القلب بذروف الدمع قبل ان تکون الدموع دما والاضراس جمرا۔ اے پاک پروردگار، تِم زٕ چشمانہِ مبارک کر تم عطا، حتالتین، یِم واریاہ ودان آسن۔ کیٛاہ؟ تِمن اوس اللہ تعالیٰ عطا فرمومُت۔ گویا اُمتس دِژٕکھ ترغیب کہِ میانہِ اُمتیا، ژٕ تہِ آس منگان پروردگارس، اے رۄب، مےٚ کر تِم زٕ چشمہٕ عطا، یِم خوب ودن، خوب، حتالتین تسقیان القلب بذروف الدمع، اور میون دل گژھِ سیراب گژھُن۔ کیٛاہ؟ کمہِ سۭتۍ؟ اوٚش ہٲرۍ ہٲرۍ، اوٚش۔ قبل ان تکون الدموع دما والاضراس جمرا، تمہِ برونٛٹھ ییٚلہِ لُکن اوٚشہِ بدل خوٗن وسہِ، اوٚشہِ بدل خوٗن وسہِ، اوٚشہِ بدل۔ اور یِم نۄم تارٕ کھٔنۍ چھِ، یِمن گژھن قطرِ۔ کیٛاہ گژھن؟ ہچہِ کھنٛڈ یِتھ کٲٹھۍ چھِنہ وزان ہچہِ کھنٛڈ، یِتھے کٲٹھۍ ہۄکھن نۄم۔ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کتہِ وتہِ انسان؟ فرمووُکھ، یا ایھا الناس ابکوا فإن لم تستطيعوا فتباكوا فإن اہل النار یبکون فی النار۔ فرمووُکھ، دوزخی ودن دوزخس منٛز، دوزخی ودن دوزخس منٛز۔ اور تِم ودن سٮ۪ٹھاہ، مگر اوٚش گژھِ پتہٕ ختم، پتہٕ وسہِ اوٚشہِ بدل خوٗن۔ بہرحال، الدعاء مخ العبادہ، الدعاء مخ العبادہ۔ دعا ہسا چھِ عبادتٕچ مغز اکھ، گوٗج اکھ۔ دعاہن چھِ زٕ قٕسم، کٔژ؟ اکھ گوٚو انسان منگہِ دعا، ییٚمِچ ضروٗرت آسٮ۪س سُہ منگہِ۔ بیٚیہِ چھِ تِم دعا یِم اوقاتن سۭتۍ خاص۔ کیٛاہ چھِ؟ صُبحٲے گوٚو بیدار انسان، پوٚرُن صُبحُک دعا، الحمد للہ الذی احیانا بعد ما اماتنا والیہ البعث والنشور۔ یہِ منٛگُن صُبحُک دعا۔ یہِ دعا چھُ پانہٕ پوٚرمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ أتی پوٚرُن اصبحنا واصبح الملک للہ رب العالمین۔ اللهم إني أسألك خير هذا اليوم فتحه ونصره ونوره وبركته وهداه۔ یِمن دُعان چھِ سٮ۪ٹھاہ برکت، سٮ۪ٹھاہ برکت، ییٚمیُک أسۍ انداز ہٮ۪کو نہٕ لگٲیِتھ کِہیٖنۍ۔ کینٛہہ دُعا چھِ تِم، یِم انسان صُبحس پرِ، شام تام روزٮ۪س مالس تہٕ جانس حفاظت۔ یہِ چھُ وعدٕ فرمومُت رسول اکرم صلی اللہ علیہ وسلم۔ اکھ صحابہٕ صٲب درٛاو سُلے پننہِ گرِ، گوٚو کوٚت تام، بہرحال ژیٖرۍ پھیوٗر تورٕ واپس، وتہِ سمکھیوس نفرا اکھ۔ خٲر پٲٹھۍ کوٚرُکھ، دوٚپنس، "ہے، ژٕ کتہِ اوسُکھ؟" دوٚپُن، "بہٕ اوسُس فلٲنۍ جایہِ۔" دوٚپنس، "ہے، افسوٗس، آز اوس تُہنٛدِس محلس منٛز نار، خۄداے دِیِن نجات۔ تہٕ محلہٕ ہسا دوٚد۔" تٔمۍ صحابہٕ صٲبن فرمووُس کہِ میون مکان دَزِ نہٕ کینٛہہ۔ کیٛاہ؟ یقیٖن تہِ کیٛاہ چھُ اوسمُت؟ نہ، میون مکان دَزِ نہٕ کینٛہہ۔ دوٚپنس، "ہے، سُے محلَے دوٚد۔" دوٚپنس، "نہ، میون دَزِ نہٕ کینٛہہ۔" دوٚپنس، "کیٛازِ؟" دوٚپنس، "مےٚ چھُ سُہ دُعا پوٚرمُت، یَتھ مُتعلِق ارشاد فرموو حضرت رسول اکرم صلی اللہ علیہ وسلمو، کہِ یُس میون اُمتی یہِ دُعا صُبحٲے پَرِ یقیٖنہٕ سان، شام تام گژھِ نہٕ تٔمِس مالَس تہٕ جانَس کٕہٕنۍ نۄقصان۔" اور مےٚ چھُ سُہ دُعا پوٚرمُت صُبحَس۔ مےٚ چھُ سُہ دُعا، "أنا عند ظن عبدي بي۔" اللہ تعالیٰ فرماوان، میٲنِس بندس یُتھ گُمان مےٚ سۭتۍ آسہِ، بہٕ کرٕ تٔمِس سۭتۍ سُے معاملہٕ۔ سُہ ییٚلہِ واپس آو، واقعی وُچھ تٔمۍ محلہٕ دوٚدمُت، اُہُنٛد مکان اوس برابر محفوٗظ تِتھٕے کٲٹھۍ۔ اوکُن چھُ نار گوٚمُت، ہوکُن گوٚو، یوکُن گوٚو، ہوکُن گوٚو۔ یہِ اوس دُعا اکھ، اتھ کوٗتاہ کال لگہِ پرنس؟ اوٚڑ مِنٹ۔ صحابہ کرامن اوس دُعاہن ہُنٛد اہتمام۔ یِتھے کٲٹھۍ فرمووُکھ، اگر سا کانٛہہ انسان کٲنٛسہِ وُچھِ تکلیفس منٛز، کُنہِ تہِ تکلیفس منٛز، جسمٲنی تکلیف وُچھُن، خۄدا رٔچھِن، أمِس چھُ پلستر کٔرِتھ نرِ، گوٚو أمِس چھِ نٔر پھٕٹمٕژ۔ أتی پوٚرُن دُعا، اگر عربی یاد آسٮ۪س تہٕ نور علی نور، "الحمد لله الذي عافاني مما ابتلاك به وفضلني على كثير ممن خلق تفضيلا۔" حدیث پاکس منٛز چھُ وعدٕ، اتھ بٮ۪مارِ منٛز گژھِ نہٕ یہِ مُبتلا زٕہٕنۍ۔ اتھ منٛز گژھِ نہٕ مُبتلا۔ بہٕ چھُ زیوٗٹھ اکھ موضوع اکھ تہٕ دُعن ہُنٛد اہتمام۔ ضروٗر گژھن مُسلمانس یِم دُعا یاد آسٕنۍ۔ ییٚتٮ۪ن چھِ نوجوانن ہٕنٛز تعداد زیادٕ، الحمدللہ، پٔرۍمٕتۍ لیکھمٕتۍ سٲری۔ آز چھِنہٕ پرٛانہِ زمانٕکۍ پٲٹھۍ اَن پڑھ۔ نہ، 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 پٔرۍمٕتۍ لیکھمٕتۍ سٲری، سُہ غریٖب سُنٛد بچہٕ ٲسۍتن یا أمیٖر سُنٛد۔ غریٖب دَپان، "ہے، بہٕ کرٕ موٚزوٗرۍ، مگر پنُن بچہٕ پرناوُن۔" واقعی پٔزۍ پٲٹھۍ چھِ کران یی۔ لہذا ییٚتہِ اَسہِ ییٖژٕ کِتاب پَزِ، تَتہِ اَنو لۄکٕٹ کِتاب اکھ مٔلۍ مسنوٗن دُعائیں۔ کیٛاہ؟ پتہٕ آسو یِم دُعا پران، اَمِکۍ خٲر تہٕ اَمِکۍ برکات یِن۔ یِتھَے کٲٹھۍ چھُ اکھ دُعا اکھ، ییٚلہِ اِنسان بیت الخلاہس منٛز اَژِ، کَتھ منٛز؟ ضروٗر گژھِ اَژنہٕ برونٛٹھ یہِ دُعا پَرُن، حفاظت روزٮ۪س۔ مےٚ ووٚن أکۍ صاحبن أکۍ، سُہ چھُ کثرت سان زیارت کران حضرت رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز، سٮ۪ٹھاہ۔ اکھ کِتاب چھِ سیرت النبی، کیٛاہ؟ بعد از وصال نبی، کیٛاہ؟ سۄ ہسا چھِ سیرتٕچ کِتاب اکھ۔ الحمدللہ۔ اکھ گوٚو یہِ کہِ سیرتٕچ کِتابہِ منٛز آسہِ لیکھِتھ حضرت رسول اکرم صلی اللہ علیہ وسلم کر سپدے تولد، پتہٕ دۄدٕ موج کۄس ٲس، تٔمِس کیٛاہ اوس ناو، سۄ کتہِ ٲس روزان، بچپن کِتھ کٲٹھۍ گُزورُکھ، پتہٕ کیٛاہ کیٛاہ کاروبار کوٚرُکھ، وحی کر گٔے نٲزِل۔ یہِ تہِ چھُنہ سیرت؟ اور جنگِ احد کیٛاہ گوٚو، جنگِ بدر کیٛاہ گوٚو، ہجرت کیٛاہ گٔے، حجۃ الوداع کیٛاہ گوٚو، یہِ سورُے۔ یہِ پتہٕ نیوٗکھ دُنیا منٛز تشریٖف۔ ییٚلہِ کانٛہہ اِنسان دُنیا منٛز نیران چھُ، دوستو، تٕہٕنٛز سوانحِ حیات چھِ ختم گژھان۔ کیٛاہ؟ تٕہٕنٛز سوانحِ حیات چھِ ختم۔ درٛاو سُہ دُنیا منٛز۔ توے چھِ حدیث پاکس منٛز، ییٚلہِ یہِ کریو اصلی سوال صحابہٕ صٲبو، یا رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ کیٛاہ فرماوان فرعونس متعلق؟ ییٚلہِ فرعون پھوٚٹ آبس، بحرِ قلزمس، اور بیٚیہِ ٲسِس سۭتۍ فوج لشکر، اللہ تعالیٰ ہن فرموو، "فما بکت علیہم السماء والارض وما کانوا منظرین۔" ییٚمہِ دۄہ فرعون غرق گوٚو بحرِ قلزمس منٛز، اللہ تعالیٰ فرماوان، تَمہِ دۄہ نہ ووٚد آسمانن تہٕ نہ ووٚد زٔمیٖنن، نہ ووٚد آسمانن۔ صحابہٕ صٲبو کوٚر عرض، یہِ کیٛاہ فرماوان اللہ تعالیٰ؟ تَمہِ دۄہ ووٚد نہٕ نہ آسمانن تہٕ نہ زٔمیٖنن، اَمیُک معنی گوٚو تیٚلہِ چھُ وَدان کُنہِ ساتہٕ؟ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ آسمان زٔمیٖن چھا وَدان؟ فرمووُکھ، اے صحابہ، وَدان چھُ۔ کیٛاہ؟ کُس؟ آسمان تہٕ زٔمیٖن۔ عرض کوٚرُکھ، کر حض؟ فرمووُکھ، ییٚمہِ دۄہ مومِن مَران چھُ، ییٚمہِ دۄہ مومِن کوتاہ قۭمتی چھُ، سبحان اللہ۔ تَمہِ دۄہ چھُ وَدان آسمان تہِ زٔمیٖن تہِ۔ زٔمیٖنُک کُس حِصہٕ؟ ییٚتٮ۪ن یہِ عبادت اوس کران، تلاوت اوس کران، نماز اوس پران، ذکر اذکار اوس کران۔ چاہے یہِ باغس منٛز ٲسِن پران نمازِ پٮ۪ٹھ، پیشن دِگر اوس پران تٔتھی، یا گرِ اوس نوٲفِل وغیرہ پران، یا موج بیٚنہِ چھِ گرے نماز پران۔ یِم سارے جایہِ وَدن تَمہِ دۄہ، ییٚمہِ دۄہ یہِ مومِن دُنیا منٛز نیرِ۔ چلو، آسمانس کیٛاہ آسہِ سۭتۍ؟ زٔمیٖنس پٮ۪ٹھ کٔر اَسہِ عبادت۔ فرمووُکھ، آسمانس پٮ۪ٹھ چھِ زٕ دروازٕ بنٲومٕتۍ اللہ تعالیٰ ہن، پرٛٮ۪تھ کٲنٛسہِ مومنہٕ سٕنٛدۍ ناو۔ زٕ دروازٕ۔ کٔژ؟ اَکہِ دروازٕ کِنۍ چھِ رِزق بۄن وسان، بیٚیہِ دروازٕ کِنۍ چھِ نیک اعمال ہیوٚر کھسان۔ یہِ چھُ قرآن پاکس منٛز تہِ، "وفی السماء رزقکم وما توعدون۔" دُنیا کیو اِنسانو، تُہُنٛد رِزق چھُ آسمانس منٛز۔ کتھ منٛز؟ نیران چھُ زٔمیٖن منٛز، نیران چھُ۔ مگر رحمت وسہِ نا تورے آسمانے، بٲرِش وسہِ تورے، فٲصلہٕ گژھن تورے۔ الیہ یصعد الکلم الطیب والعمل الصالح۔ اے دُنیہکیو ایمان والیو، یِم تُہۍ نیک اعمال کران چھِو، تِم چھُ پروردگار آسمانس پٮ۪ٹھ کھالان۔ کپٲرۍ؟ امے دروازٕ کِنۍ۔ مگر ییٚلہِ انسان گُزریو، دۄشوے دروازٕ چھِ بنٛد گژھان، کیازِ وۄنۍ چھِ پتہ، وۄنۍ چھنہٕ رزقٕچ أمِس ضروٗرت۔ یہِ گُزریو، وۄنۍ کیٛاہ رزق دِموس؟ اور أہنٛز کیٛاہ عمل کھسن وۄنۍ ہیوٚر؟ سُہ انسانٕے درٛاو یُس عمل کرِ ہے۔ فرمووُکھ، آسمان چھُ ودان، زٔمیٖن چھُ ودان۔ آسمانٕکۍ دروازٕ گٔے بنٛد، ہاں، زٔمیٖنٕکۍ دروازٕ گٔے، زٔمیٖن چھِ یِتھَے کٔنۍ، یہِ درٛاو دُنیا منٛز۔ اَمہِ دۄہ چھُ ودان زٔمیٖن تہِ تہٕ آسمان تہِ۔ بہرحال، خبر کیٛاہ اوسُس بہٕ وَنان؟ یہِ آیے مٔنٛزی یہِ کَتھ۔ سیرت النبی بعد وصال النبی، جزاکم اللہ۔ مگر حضرت رسول اکرم صلی اللہ علیہ وسلم ذاتِ پاک چھِ سۄ ذاتِ پاک، دوستو، دُنیا منٛز نیوٗ تِمو تشریف، کیٛاہ؟ مگر تَمہِ پتہٕ تہِ کٔر خوابو ذٔریعہٕ تِمو پننٮ۪ن اُمت کٮ۪ن بے شمار افرادن ہٕنٛز تربیت۔ کیٛاہ کٔرٕکھ؟ بے شمار افرادن ہٕنٛز تربیت۔ خوابو ذٔریعہٕ، الہاماتو ذٔریعہٕ، کمہِ کمہِ ذٔریعہٕ۔ توے ییٚلہِ تِم سٲری مبشرات جمع کٔرِکھ، تتھ بنے ژور جلد۔ کٔژ؟ ژور جلد لیکھن وٲلۍ کٔر جمع۔ اور تٔتھۍ کِتابہِ تھووُکھ ناو پتہٕ سیرت النبی بعد از وصال النبی۔ سیرت النبی، یہِ تہِ ہسا چھُ سیرتُک اکھ پہلو اکھ۔ یہِ تہِ چھِ سیرتھٕے، یہِ تہِ چھِ، مگر کرٕچ قبل از وصال النبی نہٕ کینٛہہ، بعد از وصال النبی، بعد از وصال النبی۔ ییٚلہِ دُنیا منٛز تشریف نیوٗ رسول اکرم صلی اللہ علیہ وسلم، بہرحال فرمووُکھ کہِ دُعان ہُنٛد اہتمام۔ تہٕ یُس یہِ بُزرگ، ییٚمۍ سُنٛد مےٚ واقعہ ووٚن، زِندَے چھُ، یہِ چھُ کثرت سان زیارت کران۔ کیٛاہ؟ کثرت سان زیارت کران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تِم چھِ تِمن کینٛہہ ارشادات تہِ فرماوان۔ سُہ چھُ پتہٕ سُہ لیکھان تہِ حض۔ کُنہِ ساتہٕ چھُ سُہ بۄکسہٕ ہٮ۪تھ یِوان مےٚ نِش تہِ، اَنان کِتاب، آز لیوٚکھُم یہِ، آز لیوٚکھُم یہِ، پوٚرمُت لیوٚکھمُت نہٕ زیادٕ کینٛہہ۔ تٔمی ووٚن مےٚ اَکہِ دۄہ، کیٛاہ تام کَتھ ؤژھ، مےٚ دوٚپُس، ہے، آز چھِ أکِس آسان زنٛگہِ دود، بیٚیِس آسان کمرس دود، برونٛٹھ اوس آسان 60 ؤرین تہٕ 70 ؤرین تہٕ 90 ؤرین، آز چھِ یِمن لۄکٹٮ۪ن شُرٮ۪ن تہِ بیلٹ گٔنٛڈِتھ آسان کمرس، 12 ؤرین، 14 ؤرین۔ لۄکٕٹۍ شُرۍ وَنان، مےٚ چھُ میادس دود۔